18 ذی الحج یۄس زن أسۍ عیٖدِ غدیٖر مناوان چھِ، یہِ چھِ أسۍ اَمہِ موٗجوٗب مناوان، کیازِ کہِ اَمہِ دۄہ چھُ آمُت حضرت عثمان رضی اللہ تعالیٰ عنہ قتل کرنہٕ۔ اَمہِ موٗجوٗب چھِ أسۍ یہِ خوشی مناوان۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ آسہِ کہِ عیٖدِ غدیٖر یُس زن وٕنکیٚنس أسۍ ونو یا چلان چھُ یا 18 ذی الحج یُس اسہِ نِش گُزریو، اگرچہِ ترٛٮ۪ن دۄہن تام یہِ عیٖد باقٕے آسان چھِ۔ اتھ مُتعلِق چھُ واریاہ زیادٕ کتھٕ یِوان اہلِ تشیعن خلاف وننہٕ یا کینٛہہ پروپیگنڈا چھُ یِوان اہلِ تشیعن خلاف بناونہٕ، یتھ منٛز اکھ پروپیگنڈا یہِ چھُ کہِ امہِ دۄہ ہسا چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ آمُت قتل کرنہٕ، امہِ موٗجوٗب چھِ امہِ چہِ خوشی منٛز اہلِ تشیع یہِ عیٖدِ غدیٖر مناوان۔ اتھ مُتعلِق وٕچھو أسۍ، اتھ مُتعلِق کۭژاہ سچٲیی چھِ۔ آیا اہلِ تشیع چھا حقیٖقتاً امے موٗجوٗب یہِ عیٖدِ غدیٖر مناوان کِنہٕ اتھ چھِ بدل کانٛہہ وجہ ییٚمہِ کہِ وجہ سۭتۍ یِم مناوان چھِ؟ اتنس چھِ اسہِ ترٛےٚ سوال وجوٗدس یِوان، یِم زن أسۍ اَکہِ پتہٕ اَکہِ بیان کرو۔ یتھ منٛز گۄڈٕنیُک سوال اسہِ نِش چھُ، آیا امی دۄہ چھا حضرت عثمان رضی اللہ تعالیٰ آمُت قتل کرنہٕ؟ کیٛاہ امہِ قتلہٕ سۭتۍ چھا اتھ غدیٖرس پٮ۪ٹھ کانٛہہ اثر پٮ۪وان؟ یا ترٛیٚیِم سوال، مخصوٗص سوال، کیٛاہ شیعہ چھا امہِ قتلہٕ کہِ وجہ سۭتۍ غدیٖر مناوان کِنہٕ بدل کانٛہہ وجہ چھُ ییٚمہِ سۭتۍ یِم غدیٖر مناوان چھِ؟ یِمن ترٛٮ۪شوٕنی سوالن ہُنٛد جواب دِمو أسۍ أزکِس یتھ درسس منٛز، تاکہِ دوستن اگر کانٛہہ اشتباہ آسہِ، سُہ گژھِ دوٗر۔ یتھ منٛز گۄڈٕنیُک سوال اسہِ نِش چھُ کہِ آیا حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد قتل چھا آمُت امی 18 ذی الحجُک دۄہ گوٚمُت کِنہٕ بدل کانٛہہ دۄہ؟ اتھ مُتعلِق چھِ رِوایتن منٛز واریاہ زیادٕ اختلاف، چاہے رِوایت اہلِ تسنن ٲسۍتن، چاہے رِوایت اہلِ تشیع ٲسۍتن، واریاہ زیادٕ رِوایت۔ کینٛہہ رِوایت چھِ ونان ذی الحج برونٛٹھ ترٛےٚ دۄہ ہسا آو سُہ قتل کرنہٕ، کینٛہہ چھِ ونان 8 ذی الحج، کینٛہہ چھِ ونان 10 ذی الحج، کینٛہہ چھِ ونان 13 ذی الحج، کینٛہہ چھِ ونان 15 ذی الحج۔ واریاہ کم رِوایت چھِ یِم چھِ ونان 18 ذی الحج ہسا آو حضرت عثمان سُنٛد قتل کرنہٕ۔ وۄنۍ یُس چیٖز از اول اختلافُک شکار آسہِ گوٚمُت، کیازِ مناوو سُہ ٲخری دۄہ، یتھ مُتعلِق واریاہ کم رِوایت چھِ یِوان نقل کرنہٕ کہِ امہِ دۄہ چھُ آمُت قتل کرنہٕ، کیازِ مناوان امہِ دۄہ؟ تیٚلہِ ہٮ۪کان 8 تہِ منٲیِتھ، 10 تہِ منٲیِتھ، 12 تہِ منٲیِتھ، 13 تہِ، 15 تہِ، کیازِ مناوان 18 ذی الحج؟ گوٚو امیُک مطلب اتھ چھُنہٕ اتھ چیٖزس سۭتۍ ٹچ کٕہٕنۍ تہِ۔ وۄنۍ یُس چیٖز گۄڈٕنیتھٕے مُشخصٕے آسہِ نہٕ کہِ کمہِ دۄہ چھُ یہِ چیٖز انجام گوٚمُت، کیازِ منایہِ کانٛہہ تتھ پٮ۪ٹھ خوشی؟ وۄنۍ چھُ دوٚیِم سوال اسہِ نِش، آیا امہِ قتلہٕ سۭتۍ، مثال کے طور پر وۄنۍ اگر گوٚو تہِ قتل، آیا امہِ قتلہٕ سۭتۍ پیٚیا عیٖدِ غدیٖرس پٮ۪ٹھ کانٛہہ اثر؟ نہ۔ کیازِ حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد قتل اگر آو کرنہٕ، سُہ آو 35 ہجری منٛز کرنہٕ۔ یہاں تک کہ اگر أسۍ وٕچھو حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد یہِ قصہٕ چھُنہٕ سارنٕے منٛز اسہِ معتبر، یعنی سٲری مُسلمان چھِنہٕ اتھ چیٖزس مانان کِہیٖنۍ تہِ نہٕ۔ ولی یُس یہِ عیٖدِ غدیٖرُک قصہٕ چھُ، یہِ چھُ پرٛٮ۪تھ أکِس مانُن۔ ہاں، یہِ چیٖز چھُنہٕ سارنٕے ماننٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، ولی عیٖدِ غدیٖرُک یُس پوٚت چھُ، یہِ چھُ پرٛٮ۪تھ أکِس اِنسانَس، فردَس، پرٛٮ۪تھ أکِس مُسلمانَس پٮ۪ٹھ مانُن واجب۔ کیٛازِ یہِ چھُ اعلانِ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم، یُس زَن پرٛٮ۪تھ أکِس مانُن چھُ۔ گوٚو یۄس یہِ غدیٖرٕچ ٹٔرٕم چھِ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ منٛز مُشخص، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ مانٕنۍ ضروٗری۔ ولی حضرت عثمان سُنٛد قتل، یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ ماننٕچ ضروٗرت۔ یُس تٔمۍ سُنٛد پیروکار آسہِ، سُہ چھُ مانان اَتھ چیٖزَس، یُس نہٕ آسہِ کِہیٖنۍ، سُہ چھُنہٕ مانان کِہیٖنۍ۔ گوٚو ییٚتنَس چھُ سُہ اکھ چیٖز معتبر روزان، یُس دُشمنی منٛز ہم اہلِ تسننن منٛز، ہم اہلِ تشیعن منٛز معتبر آسہِ۔ تہٕ سُہ اکھ چیٖز چھُ عیٖدِ غدیٖر، یُس ہم اہلِ تشیعن منٛز معتبر چھُ، ہم اہلِ تسننن معتبر چھُ۔ اگرچہِ پتہٕ تتھ معنی الگ الگ کڑان چھُ، تتھ سۭتۍ چھُنہٕ اَسہِ گژھُن کِہیٖنۍ، نہ چھُ اَسہِ تِمن ہُنٛد کانٛہہ بحث چھیڑُن ییٚتنَس۔ ییٚتنَس چھُ خٲلی یہِ اکھ چیٖز وَنُن، ییٚتنَس چھُ معتبر زیادٕ عیٖدِ غدیٖر، اَمہِ موٗجوٗب یی عیٖدِ غدیٖرٕچ عیٖد مناونہٕ، نہ کہِ بدل کانٛہہ چیٖز نسبت۔ وۄنۍ یہِ ترٛیٚیِم سوال تہٕ مخصوٗص سوال، آیا شیعہ چھا اَمہِ موٗجوٗب اَمہِ دۄہ عیٖد مناوان کہِ اَمہِ دۄہ چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد قتل آمُت کرنہٕ؟ اگر وۄنۍ مانو 18 ذی الحجے چھُ آمُت أمۍ سُنٛد قتل کرنہٕ، آیا اَمہِ موٗجوٗب چھا شیعہ مناوان عیٖد؟ یَتھ بالکل جواب چھُ نہ، نہ، نہ۔ کیٛازِ حض؟ اَتنَس چھِ اَسہِ تیٚلہِ وۄنۍ غدیٖرٕچ فضٲیِل بیان کَرٕنۍ۔ أسۍ وَنو نہٕ فضٲیِل کِہیٖنۍ تہِ نہٕ، خٲلی أکِس کَتھِ منٛز وَنہٕ بہٕ جواب۔ عیٖدِ غدیٖر چھُ سُہ اَکھ دۄہ، ییٚمہِ دۄہ امیر المؤمنین علیہ السلام سٕنٛدِ جانشین آسنُک، خلیفہٕ آسنُک، وصی آسنُک، بوے آسنُک، امیر المؤمنین آسنُک، امیر المتقین آسنُک، امیر المسلمین آسنُک، تہٕ لُکن ہٕنٛدِ خٲطرٕ پیغمبرس پتہٕ تٔمۍ مولا آسنُک، سرپرست آسنُک، ولی آسنُک اعلان آو کرنہٕ۔ یتنس ییٖتیٛاہ زیادٕ فضٲیِل آسن یِوان بیان کرنہٕ، اتنس چھُنہٕ بیٛاکھ کانٛہہ وجہ ژھانٛڈنُے اَسہِ عیٖد خٲطرٕ، کہِ أسۍ کروا اتھ منٛز عیٖد کِنہٕ کِہیٖنۍ تہِ نہٕ۔ ییٖتیٛاہ فضٲیِل آسنہٕ پتہٕ چھُنہٕ اصلاً دوٚیِم چیٖز اَسہِ ژھانٛڈنُے کہِ اَمہِ دۄہ پزِ عیٖد کرٕنۍ کِنہٕ نہ۔ والسلام عليكم ورحمة الله وبركاته.